الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈیٹ چھُ آز 30/6/2021۔ کلاس 6، سبجیکٹ چھُ کشمیری، ٹاپک چھُ فٲصلہٕ۔ فٲصلہٕ سبق پرنہٕ برونٛہہ وٕچھو أسۍ اَمِکۍ کینٛہہ مُشکِل لفظ۔ گۄڈٕنیُکُے لفظ چھُ مُجہِ وونٛٹ۔ یہِ چھُ کٲشُر لفظ۔ مُجہِ وونٛٹ مطلب گوٚو بیکل، یُس پننہِ عقلہِ کٲم آسہِ ہٮ۪وان کمی پہن، تٔمِس چھِ وَنان مُجہِ وونٛٹ۔ بیٛاکھ لفظ چھُ نیاے۔ نیاے مطلب گوٚو لڑٲے، جھگڑٕ۔ تہٕ شوٹھ، بیٛاکھ لفظ چھُ شوٹھ۔ شوٹھ مطلب گوٚو پنُن پان۔ شوٹھ مطلب گوٚو پنُن پان۔ وٕچھِو میانہِ گوٚبرِو، فٲصلہٕ چھُ سُہ سبق یتھ منٛز سٕہہ سٕنٛز تہٕ انسان سٕنٛز دلیل چھِ۔ مےٚ چھُ تۄہہِ یہِ سبق نٮ۪صفانہ پرنومُت، یعنی کہِ یہِ اوس پکان، انسان اکھ اوس پکان أکۍ جنگلہٕ مٔنٛزۍ، پکان پکان ووت یہِ أکِس جایہِ، اتہِ وُچھُن أکِس جایہِ جنگلس منٛز پنجرٕ اکھ۔ اتھ پنجرس منٛز اوس سٕہہ گوٚمُت بنٛد، یہِ سٕہہ اوس زارو زار ودان۔ ییٚلہِ انسان اتھ پنجرس نزدیٖک ووت، أمۍ وُچھ اتھ منٛز سٕہہ اکھ، أمۍ سٕہن کوٚر أمِس انسانس زارٕ پار، دوٚپُس، "ژٕ مۄکلاو تہٕ مےٚ نِم پنجرٕ منٛز۔" انسانن ووٚنُس، "بہٕ مۄکلاوٕ ہا تہٕ مگر ژٕ کتہِ ترٛاوکھ مےٚ پتہٕ نٮ۪بر نیٖرِتھ یَلہٕ؟" سٕہن دوٚپنس، "نہ، تیُتھ چھُس نہٕ بہٕ غدار کینٛہہ، تیُتھ چھُس نہٕ بہٕ اَپُز یور کینٛہہ کہِ بہٕ کیٛاہ کھٮ۪مہٕ ژٕ۔" مگر ییٚلہِ سٕہہ اَمہِ پنجرٕ منٛز نٮ۪بر درٛاو، دِژٕن دَنٛدَن، دوٚپُن اِنسانَس، "آز گٔے مےٚ 10 دۄہ فاقہٕ، تہٕ ژٕ کھٮ۪نہٕ بغٲر کیٛاہ چھُم چارٕ؟" مگر اِنسانَن ووٚننَس، "ژےٚ چھُے نہٕ مےٚ سۭتۍ یہِ فٲصلہٕ کینٛہہ۔" واتان واتان وٲتۍ أکِس جایہِ، اَتہِ ٲس گاو اَکھ، گوٚو تِم ووٚنُکھ نیاے، تَمہِ پَتہٕ درٛاے، وٲتۍ تھوڑا برٛونٛہہ کُن پَہنَس، اَتہِ وُچھُکھ دِدار اَکھ، ووٚنُکھ دِدارَس تہِ پَنُن نیاے، تہٕ تِمو تہِ ووٚن پَنُن پَنُن فٲصلہٕ۔ مگر اِنسانَن مونُن نہٕ گوٚو ہُنٛد فٲصلہٕ تہٕ نہ مونُن دِدار سُنٛد فٲصلہٕ۔ دوٚپنَس اِنسان، وۄنۍ گژھو أسۍ ترٛیٚیِمِس فٲصلَس نِش۔ ییٚلہِ یِم تھوڑا برٛونٛہہ کُن پَہَن درٛاے، اَپٲرۍ پوٚک شالہ۔ دَپان ییٚلہِ یہِ اِنسان تہٕ سٕہہ پَنُن فٲصلہٕ ہٮ۪تھ تھوڑا برٛونٛہہ کُن پَہَن درٛاے، اَپٲرۍ پوٚک اَکھ شال اَکھ۔ سٕہن ووٚن پَنُن نیاے، یعنی کہِ سٕہن ووٚن پَنُن نیاے، پَنٕنۍ لڑٲے، پَنُن مسلہٕ ووٚنُن۔ کٔمِس ووٚنُن؟ شالس۔ نیاے بوٗزِتھ کوٚر شالن دم۔ دپان ییٚلہِ شالن یہِ مسلہٕ بوٗز، ییٚلہِ شالن سٕہہ سُنٛد تہٕ انسان سُنٛد مسلہٕ بوٗز، شالن کٔر ژھۄپ۔ شالن کٔر ژھۄپ۔ یہِ چھُنہٕ یِمن واپس کانٛہہ جوابٕے ونان۔ سٕہن ووٚننس، ونان کُن چھُکھ کینٛہہ؟ سٕہہ چھُ ونان واپس شالس، اسہِ ژےٚ پنُن نیاے ووٚنُے، ژٕ کیازِ چھُکھ نہٕ واپس کانٛہہ جوابا ونان؟ دم کیازِ گٔے؟ ژےٚ کیازِ گٔے دم؟ ژھۄپ کیازِ کٔرٕتھ؟ شالن کوٚر عرض۔ شالن کوٚر عرض کوٚرُن۔ کٔمِس کوٚرُن؟ سٕہس۔ جناب، مےٚ چھَنہٕ پژھٕے یِوان۔ سٲنِس پادشاہس تھایا کانٛہہ پنجرس منٛز بنٛد؟ دوٚپنس، دوٚپ شال ونان سٕہس، جناب، مےٚ نہ حض چھُنہٕ باسان۔ مےٚ چھُنہٕ اتھ کتھِ پٮ۪ٹھ یقیٖن یِوان کینٛہہ کہِ سٲنِس بادشاہس تھایا کانٛہہ پنجرس منٛز بنٛد۔ سٕہن دوٚپُس، یہِ چھُ پوٚز۔ شوٹھ اوس 10 دۄہن پنجرس منٛز بنٛد۔ سٕہن ووٚن شالس واپس، دوٚپنس، بہٕ اوسُس پانہٕ، یعنی کہِ 10 دۄہن اوسُس بہٕ پنجرس منٛز بنٛد، بہٕ چھُسے نہٕ اَپُز وَنان۔ شالن دوٚپُکھ، تُہۍ پٔکِو مےٚ سۭتۍ، یُتھ بہٕ پانہٕ سُہ پنجرٕ وٕچھٕ۔ شالن دوٚپ اِنسانس تہٕ سٕہس، دوٚپنَس، "نہ، مےٚ چھُنہٕ باسان کہِ تُہۍ چھِو اَپُز وَنان۔ تُہۍ ہٲیِو مےٚ سُہ جاے، تُہۍ ہٲیِو مےٚ سُہ پنجرٕ، بہٕ وٕچھِ یہِ کَتھ جایہِ چھُ۔" سٕہن تہٕ اِنسانن واتنوو شال پنجرس نِش۔ سٕہن ؤتھۍ تہٕ درٛاے یِم اَمہِ جایہِ۔ پکان پکان وٲتۍ یِم تٔتھۍ جایہِ ییٚتٮ۪تھ یہِ پنجرٕ اوس۔ کُس کُس درٛاو؟ سٕہہ، شال تہٕ اِنسان۔ شالن دوٚپُکھ، "ییٖتِس لۄکٹِس پنجرس منٛز ہیٚکہِ نہٕ یوٗت بوٚڑ سٕہہ پادشاہ وٲتِتھ۔" شالن ووٚننکھ، دوٚپنکھ، "مےٚ چھُنہٕ باسان، پنجرٕ چھُ لۄکُٹ، سٕہہ چھُ بوٚڑ۔ اتھ لۄکٹِس پنجرس منٛز ہیٚکہِ نہٕ یوٗت بوٚڑ سٕہہ وٲتِتھ۔ مےٚ چھُ باسان، یہِ کتھ چھُ اَپُز۔" دوٚپنکھ، "مےٚ باسان، یُس تُہۍ یہِ مسلہٕ ونان چھِو، یہِ چھُ سراسر بے بُنیاد، یہِ چھُ اَپُز۔" سٕہن ووٚننس، "ہتو یارٕ، ژٕ ونان کیٛاہ چھُکھ؟" سٕہن ووٚننس، "ہتا میانہِ یارا، ژٕ کیٛاہ چھُکھ ونان؟ بہٕ اتھ منٛز اوسُس، بہٕ وارٕ کارٕ اتھ منٛز اوسُس، اتھ منٛز ہا اوسُس بہٕ۔ ژٕ کیٛاہ چھُکھ ونان، اتھ منٛز ہیٚکہِ نہٕ سٕہہ ٲسِتھ کینٛہہ، وٲتِتھ؟" شالن ووٚننس جواب، "جناب، تُہۍ أژِتو اتھ پنجرس منٛز۔" سٕہن ووٚننس، "جناب، ژٕ اژ تہٕ اتھ پنجرس منٛز تہٕ ہٲوِتو کِتھ کٔنۍ ٲسِو تُہۍ اتہِ بِہِتھ۔" شالن ووٚننس، "تُہۍ أژۍتو اتھ پنجرس منٛز، پتہٕ ہٲوۍتو مےٚ تُہۍ کِتھ کٔنۍ ٲسِو اتھ پنجرس منٛز بِہِتھ۔" کُس چھُ ونان؟ شال ونان۔ کٔمِس ونان؟ سٕہس ونان۔ "ادٕ ہٮ۪کہٕ بہٕ فٲصلہٕ کٔرِتھ۔" یہِ چھُ ونان شال، ونان سٕہس، "ادٕ ہٮ۪کہٕ بہٕ فٲصلہٕ کٔرِتھ، ییٚلہِ مےٚ باسہِ تُہۍ کِتھ کٔنۍ ٲسِو اتھ منٛز بِہِتھ۔" سٕہہ ژاو پنجرس منٛز تہٕ بیوٗٹھ۔ سٕہہ ژاو پنجرس منٛز تہٕ بیوٗٹھ۔ شالن ووٚنُس، "بادشاہم، مےٚ گژھِ معٲفی دِنۍ، تُہُنٛد فرمان چھُ پوٚز۔ تُہۍ کُن ژٔلِو امہِ پنجرٕ منٛز پانہٕ؟" شالن ووٚن أمِس سٕہس، دوٚپنس، "جناب، مےٚ گژھِ معٲفی دِنۍ، کیٛازِ تُہۍ چھِو بادشاہ۔ مےٚ پزِ نہٕ تۄہہِ سۭتۍ امہِ آیہِ کتھ ونٕنۍ کینٛہہ۔ مگر مےٚ ؤنۍتو تُہۍ یہِ کتھ، تُہۍ کیٛازِ ژٔلِو نہٕ امہِ، اگر تُہۍ اتھ پنجرس منٛز بنٛد ٲسِو، تُہۍ کیٛازِ درٛوو نہٕ امہِ منٛز پانہٕ نٮ۪بر؟ تُہۍ کیٛازِ ہیٚکِو نہٕ پانہٕ امہِ منٛز ژٔلِتھ؟" سٕہن ووٚننس، "اتھ نہ ٲس دروازس پنجرٕ نیٚبرۍ ہانکل دِتھ۔ بہٕ آسہٕ ہا درٛامُت، اتھ ہا چھُ نیٚبرۍ کِنۍ دروازٕ، اتھ دروازس ہا ٲس ہانکل دِتھ۔" شالن ووٚن اِنسانس، "تل سا پنجرٕ کر بنٛد تہٕ دِس ہانکل۔" ییٚلہِ سٕہہ ژاو پنجرس منٛز تہٕ شال ووت اِنسانس، دوٚپُس، "تَلہ مےٚ ہاو تہٕ یہِ دروازٕ کر تہٕ بنٛد۔" ییٚلہِ اِنسانن دروازٕ کوٚر بنٛد تہٕ پتہٕ دوٚپنس، "کر سا ہانکل بنٛد، بہٕ تہِ وٕچھِ ہا یہِ اتھ کِتھ کٔنۍ چھُ یِوان دروازٕ دِنہٕ تہٕ پتہٕ کِتھ کٔنۍ چھُ گژھان اتھ ہانکل بنٛد۔ بہٕ وٕچھِ ہا پادشاہ کِتھ کٔنۍ اوس بنٛد گوٚمُت۔ بہٕ تہِ وٕچھِ ہا یہِ سون جنگلُک بادشاہ، یہِ کِتھ کٔنۍ اوس گوٚمُت پنجرس منٛز بنٛد۔" شال ونان اِنسانس۔ اِنسانن کٔر پنجرس نیٚبرۍ ہانکل۔ برٛونٛزہ گٔژھِتھ ووٚننکھ سٕہن، "ادٕ سا مُژرٲوِو وۄنۍ ہانکل تہٕ شوٹھ نیرِ نیٚبر۔" دپان ییٚلہِ کینٛہہ وقتا گوٚو، 1 منٹ گوٚوا، اوٚڑ منٹ گوٚوا، 2 منٹ گٔیا، تہٕ سٕہن ووٚننکھ، کیٛاہ ووٚننکھ سٕہن؟ دوٚپنکھ، "تل سا مُژرٲوِو وۄنۍ اتھ دروازس ہانکل تہٕ بہٕ نیرٕ ہاو نیٚبر۔" شالن ووٚننس، کیٛاہ ووٚننس؟ شالن ووٚننس واپس، "ہتا یارٕ، ژےٚ ما چھی مٮ۪نٛگہٕ ڈٔجمٕژ؟ ہتا یارٕ، ژےٚ ما چھی دٮ۪ماغ ڈوٚلمُت؟ ژےٚ ما چھی دٮ۪ماغ گوٚمُت خراب؟ قٲد کوٚرمُت دُشمن چھا یَلہٕ یِوان ترٛاونہٕ؟ یُس دُشمن قٲد آو کرنہٕ، سُہ چھا یِوان یَلہٕ ترٛاونہٕ؟" یہِ کُس وَنان؟ شال وَنان سٕہس۔ اِنسانس ووٚنُن اِنسانس، کیٛاہ ووٚننس شالن؟ دوٚپنس، "نیرٕ بہٕ میوٗنٛٹھا، ہتا بیکل اِنسانا، نیرٕ پانس۔ یِژھ بلایہِ چھا یَلہٕ یِوان ترٛاونہٕ؟ یِژھ بلاے چھےٚ یِوان یَلہٕ ترٛاونہٕ، اکھ ترٛووتھن ژےٚ یَلہٕ، بیٚیہِ چھِکھ دَپان بہٕ کھٮ۪مَتھ ژٕے۔ یِژھ بلاے گژھِ نہٕ یَلہٕ ترٛاوُن کینٛہہ، کیٛازِکہِ دُشمَن چھُ آسان دُشمَنٕے۔ عقلہِ گژھِ کٲم ہیٚنۍ۔ شال وَنان اِنسانَس، عقلہِ گژھِ کٲم ہیٚنۍ۔ سُہ ہن کریوکھ زارٕ پار، مگر ہم درٛاے پانس پانس۔ اگر نہٕ سُہ ہن کرے بے عقلگی کینٛہہ، نتہٕ گیاو سُہ یَلہٕ۔ مگر ییٚلہِ سُہ ہن دوٚپ اِنسانسٕے، "وۄنۍ کھٮ۪مَتھ بہٕ ژٕے۔" تہٕ ییٚلہِ پتہٕ شالن اِنسانس وَتھ ہوو، تہٕ اِنسان تہِ گوٚو یَلہٕ، سٕہہ تہِ گوٚو بنٛد۔ ٲخٕر درٛاو شال پننہِ وَتہِ تہٕ اِنسان درٛاو پانس وَتہِ۔ اگر نہٕ شال سمکھیو اِنسانس کینٛہہ، تیٚلہِ کھیاو سُہ ہن اِنسانٕے۔ سوال نمبر 3، شال سُنٛد فٲصلہٕ اوسا صحیح کِنہٕ غلط؟ سوال نمبر 3، شال سُنٛد فٲصلہٕ اوسا صحیح کِنہٕ غلط؟ سوال نمبر 4، اِنسانس تہٕ سٕہس کتھ پٮ۪ٹھ ووٚتھ نیاے؟ سوال نمبر 3، اِنسانس تہٕ سٕہس کتھ پٮ۪ٹھ ووٚتھ نیاے؟ سوال نمبر 5، شال اوسا گاٹل کِنہٕ ژھلہٕ باز؟ شال اوسا گاٹُل کِنہٕ ژھلہٕ باز؟ گاٹُل مطلب گوٚو چالاک۔ بس، وٕنکیٚس گوٚو یہِ۔